دۄہے سۄن تہٕ رۄپھٕے زیوٗنُم، دۄہے لوٗکھ روٗدِم بندگی، دۄہے سُوُم کپٹُم تہٕ میوٗنُم، پتہٕ اوٚژھیوٗن پیٚیَم شرمندگی۔ زندگی بھر مال و دولت حاصل کرنے کی آرزوں اور تمناؤں کے سہارے جیتا رہا، لوگوں پر بڑائی جتانا مشغلہ رہا اور خود نمائی کے فریب میں زرق و برق ملبوسات زیب تن کرتا رہا۔ لیکن جب یاد آیا کہ دنیا فانی ہے تو شرمندگی اٹھانی پڑی۔